Nahmeduhu ve nusalli ala rasulil kerim. Bismillahirrahmanirrahim. Al akibete lil muttakin. Es salatu ve selamu ala seyyidul mursalin. Ve ala alihi ve sahbihi ecmain. Bir rahmetike ya erhamer rahimin. Esselamu aleykum ve rahmetullahi ve berekatuhu. Az şuz bu yeti. Ben nisiyat garib khanas pet manavan mihraj alamich ak vakt makt takrib yasmaz me kah majlis chanit ki albat nabi sab ni siadas mus sallallahu alaihi wasallam imam abu hanifa sin siadas mus chme az yeti yaz ye tin siadas mus ke pormut yus me pot lukan mus bagravun chu کیازِ تَتہِ یہِ پِرٛژھنہٕ ییٚمہِ ساتہٕ بہٕ تور نیرٕ تہٕ پیش گژھٕ بہٕ حضرت رسول خۄدایہِ صلی اللہ علیہ وسلم نِش مےٚ یی پِرٛژھنہٕ مےٚ وَن تہٕ ژٕ کیٛاہ اوسُکھ تِہنٛدِ خٲطرٕ کَران تِہنٛدِس یادَس منٛز کیٛاہ کوٚرُتھ ژےٚ اِنشاء اللہ المُستان اَتھ منٛز چھُنہٕ مےٚ کانٛہہ تہِ یہِ غرض کہِ مےٚ گوٚژھ کیٚنٛہہ اَمہِ سۭتۍ کیٚنٛہہ بَنہِ اَمہِ سۭتۍ مگر اَکھ غرض چھُنہٕ ضٔروٗر کہِ گژھِ مُمکِن چھُ اگر پیغمبر نازنینَس یہِ پَسنٛد آو مُمکِن چھِ تِم وَنَن مےٚ تَتہِ نہ حظ یہِ زانَن بہٕ ژھوٚرُے وَننَم یہِ حظ زانَن بہٕ تَوَے چھُس بہٕ تِہنٛدِس یادَس منٛز یہِ ؤریَس منٛز کَرانٕے دۄیہِ اَکہِ دۄیہِ پھِرِ یہِ بٲگراوان یا ییٚتہِ آسہِ یَتھ غریٖب خانَس منٛز کٲنٛسہِ کٲنٛسہِ آسہِ یہِ حظ یہِ قٕسمَتَس بَتہٕ کھیوٚن سُہ چھُ کھٮ۪وان روٗد سوال کہِ أزِکۍ مُسلمان أسۍ کوتاہ چھُ اَتھ پٮ۪ٹھ پَکان اَسہِ چھا تہِ چیٖز گوٚمُت تہِ پانَس منٛز کیٚنٛہہ رَژھا حٲصِل کٔرِتھ کِہیٖنۍ مگر یوٚتام مےٚ چھُ بہٕ وٕچھان چھُس حال یا بہٕ بوزان چھُس مُختلِف تقاریٖر وغیرہ وغیرہ یہِ أسۍ وَنان چھِ تَتھ پٮ۪ٹھ چھِنہٕ أسۍ پَکان کِہیٖنۍ سٮ۪ٹھاہ کَم چھِ أسۍ پَکان تِکیٛازِ أسی چھُ مِلاوَٹھ تہِ کَران أسی چھِ اَپُز تہِ کَران أسی چھِ ہاو باو تہِ کَران أسی چھِ یہِ حظ یہِ غلط چیٖز تہِ کَران یُس گۄناہ أسۍ کَران اَسہِ چھُنہٕ باسان سُہ گۄناہ کِہیٖنۍ أسۍ چھِ دَپان نہ چوٗنٛکہِ سُہ چھُنہٕ وٕچھان کِہیٖنۍ مےٚ کوٚر نہٕ بار بار کوٚر مےٚ ووٚن مےٚ مُختلِف وقتو کہِ أسۍ چھِ دَپان اللہ تعالیٰ چھِ صرف وٕچھان مسجِدِ منٛز بَس مسجِدِ نٮ۪بَر ییٚلہِ درٛاو اِنسان أسۍ چھِنہٕ پوٚتُس أمِس چھُنہٕ روزان یہِ خیال کیٚنٛہہ اللہ تعالیٰ چھُ مےٚ وٕچھان نٔتیٖجہِ درٛاو اَسہِ چھِنہٕ ذرا بَر تہِ فرق گژھان أسۍ چھِنہٕ تَتھ اِتِبا کَران تٔمِس رسول خۄدایَس کِہیٖنۍ صلی اللہ علیہ وسلم سانٮ۪ن دُہَن چھُنہٕ اَوَے اَثر کیٛازِ أسۍ چھِ اَکھ أکِس تارَن گَری کَران آزکَل چھُو تُہۍ وٕچھانٕے آز کَل کوتاہ چھِ پیٖر فقیٖری پٮ۪ٹھ یِوان زَبردَست تَنقیٖد کَرنہٕ کیٛازِ یِمَن کٔرِکھ سٲری گٔے أتھۍ سۭتۍ أتھۍ اَلوُنٛد نہ سا وۄنۍ رٔٹِوُکھ یِمَے مٲرِوُکھ یِمَن کٔرِو یِتھ کٔنۍ یِمَن ؤنِو ضٔروٗر چھُ یَتھ منٛز اَکھ سُہ طبقہٕ اَکھ یُس غلط تہِ چھُ کَران یَتھ فقیٖری منٛز فقیٖری ہِنٛدِس ناوَس پٮ۪ٹھ یا پیٖر آسنہٕ کِس ناوَس پٮ۪ٹھ پٔزۍ پٲٹھۍ چھِ غلط کَران تَتھ چھُنہٕ شک کِہیٖنۍ مگر سٲری تہِ کَروکھ نہٕ تَتھ منٛز اِنوالو کیٚنٛہہ یِتھ کٔنۍ سٲری واریاہ علما چھُسَکھ بہٕ وٕچھان مُختلِف وازٕ چھُس بہٕ تہِ بوزان کُنہِ کُنہِ جایہِ اَمہِ پَتہٕ چھُ آسان تَتہِ صرف مُخالفتٕے یٲژَن وازٕ خٲنی منٛز تَتہِ چھِنہٕ کانٛہہ وازٕ خان چھُسَن نہٕ بہٕ وٕچھان سُہ وَنہِ ہے ہَتا أسۍ کَران کیٛاہ چھِ اَسہِ کوتاہ پَزَر چھُ اَے دُکاندار ژٕ ہے چھُکھ ناجٲیِز کاربار کَران ژٕ کَتھ حَدَس تام چھُکھ کَران یہِ ہَسا یہِ یا دَپہَنَکھ سوٗدَس پٮ۪ٹھ چھِو کار کَران پَزَر وَنہَنَکھ پَزَر چھِ سٮ۪ٹھاہ کَم وَنان تِکیٛازِ بید بی معاف مےٚ گژھِ معٲفی دِنۍ کیٚنٛہہ دُکاندٲری چھِ پوٚتُس بنٛد گژھان دُکاندٲری گژھان پوٚتُس کینٛژھن بنٛدِش پَزَر چھُ پٔزۍ پٲٹھۍ پوٚز أسۍ ہٮ۪کو نہٕ زٕ چیٖز کٔرِتھ کیٚنٛہہ ژٕ دَپَکھ کیٛاہ چھِ تِمَن غلط تہِ کَرو تہٕ اَمہِ پَتہٕ رَٹَکھ دامانہِ رسوٗل تہِ صلی اللہ علیہ وسلم چھُنہٕ سوالٕے کوسچن ڈز ناٹ اَرایز
Yemek duhok maksat diyor şu mehra yoz mu otur karın mehra işi diyor şu peşok gayret ki yemek duhok maksat şey ki ezgasap pays başın pays ziyari bani. Aşiman şu şarap diye, aşiman şu çarası diye, aşiman şu badbakti diye, aşiman şu badkari diye, aşiman şu yaz milavat diye, aşiman şu zuvur diye, aşiman şu government zemin kent at per banavni building یہ چھ اسی کران کیا ات کیا فرمو حضرت رسول خدا ہے صلی اللہ علیہ وسلم تو نہ چھن یم لوک یہ کران تم چھن مے مز کی تم چھن سانی مز کی تم تھے ون امید کوئی چیز چھ عام طور چھ اس ونان چلو توبہ کرو اور سب کچھ معاف کر توبہ اس پت کر پگا بیتی کر چھ بگس بگس سچ بریت انسان ام پت چھ انزرن گنزرن سچ چھ زبردست بریت اور پتہ چھ دعوی کران آز تام ووت مے دہائی ونان مگر بہ چھس وچھان دہ خود اس گسان پتھ ورنی منزی تو مت تہ پیو با خدا پا کران حضورن ہن پائن حضور رسول اللہ صلی اللہ علیہ وسلم پنس پیر سن در یہ اس چھ کنی پاز رسپیکٹ پکان سوا کوس اس چھ نہ تامی پاز رچ چھنہ کتھے توئی چھ دہ خود دہ کیمان ایک چنگلس منز ہنہ تتھ چھ وجہ یہ کہ پزر ترو اس وی چھ تھی دوران مہ گژھو اس استان پھیرو پوس اندو نا کہین یوتان اندرم تہ صاف آسنو توتان اندو نا استان مز کی یوتان یہ کھین چین پن پاک کرو توتان اندو نا کہین یوتان یہ عبت غبت ترو توتان اندو نا کہین خاص کر بگز یوتان نہ ترو یوتان بگز مز نیرو توتان اندو نا کہین کن درگاہس مز اندو نا کہین کن واز خانی ستھ گھو نا اثر کی از ازکن واز خان پانس اثر کی اس لیے اس پہ پانس سام اس کتنس یہ دنیا بالکل فانی بار بار چھس ونان یہ نیون کنس نیون کی ست اگر اسس قسمت نی کفنس کی گز نت آز کل وقت تھی یہ ٹرکی مز وچو کس طوفان آو خبر روز نا تم کہ زندہ گھس قبر ہم تھی مسلمان تر مز اس غیر مسلم کہیں ساری مسلمان ہاو طوفان اخا خبر سانہ خطر سبق اے مسلمان کیا ثہ تروت امس پیغمبر سن اتباع کریں ثہ تروت پذر کر اولادن ہند خطر اپز کران یم دنیا خطر اپز کران اس دنیا فانی چھ یہ دنیا ستی یہ نی ہاں کرن چھے کام چھے کرن کار چھے کرن کام کھے دم میں ہے کیا کمی شک دونکہ دیوان یہ دونکہ آپ اپنے آپ کو دیتے ہو یہ شک سے دیوان کہیں سے دونکہ کیا چھے پانیس پانس دونکہ دیوان یہ تیرے تیمیز انسان اس فکری یہ لی ملک الموتک سامن گئی سس پھر یہاں یہ رہے گا سو برس کا سامان پل بھر کی خبر نہیں ٹرکی شو سانی خطر اک انفارمیشن اے مسلمانو سنبھلو ورنہ یہی کروں گا اس طوفان تک آو مکریو ونان بار بار سوانا مکریو دل مبارک حضرت نبی کریم صلی اللہ علیہ وسلم رنج کریو تیندس دل مبارک اس میں دیو رنج کی پنی کرتوتو ست پنی وتن بہن ست پنی حساب ست مدب سہ تی وچان سہ وچان تمس خبر مینس پی پروردگارس بہ حض تمس ذرس ذرس پہ نظر یہ دیو دونکہ کنس مطلب آز مہ ختم چلان آز مہ کن استانس مز تہ قبولیت اندان تت وجہ اخ تر مز ریاکاری بیس تر مز یہ سا یہ بگز بگز سان اکس نس اکس سند موجوب گھان اور کچھ نہیں فوٹوگرافی خطر گھان ٹی وی یس کھسنے خطر گھان مسلمانو سنبھلو پز پٹھ رٹو دامان رسول پز پٹھ پریو تین سیرت سیرت پز پٹھ رٹو ابو بکر صدیق سن دامان وچو کیا کور تمو اد گسو ترقی تیل چھ یہ حض یہ ات مغربی دنیا ترقی تیل یل تمن پذر چھ
أکِس پَزرَس تِمَن تیٖژ ترقی نَتہٕ چھِنہٕ تِم مُسلمان کینٛہہ تِمَن چھُنہٕ ایٖمان اوٚنمُت کینٛہہ. أسۍ چھِ ایٖمانٕکۍ دعوا دار مگر اَپُز چھُ تیوٗت کَتھٕے چھِنہٕ کینٛہہ. وۄتھنَس بیٚہنَس منٛز چھُ اَپُز. بہٕ کیٛاہ وَنہٕ, بہٕ چھُس وَنٛدشان, بہٕ کیٛاہ وَنہٕ, مُجھے کُچھ سَمٕجھ نہیں آتا. مگر بہٕ چھُسو دِوان بانٛگ, بہٕ چھُسو دِوان زیٖر, کیٛازِ مےٚ چھُنہٕ کانٛہہ کُنہِ جایہِ پَلیٹفارم کینٛہہ آے, وۄنۍ چھُس بہٕ یہِ اِستعمال کَران کٲنٛسے من کوٚرُن تہٕ وٕچھُن. مہ کٔرِو اللہ تعالیٰ ہَس مٔنٛگِو رحم, پَنُن سہل, پَنُن آسٲنی. وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین.